مےٚ چھُ ناو محمد اقبال وانی بہٕ چھُس روزان پران حال یہِ چھُ کُنترٕہمہِ پٮ۪ٹھ ٲٹھ ٹُو ساڑ ٲٹھ درمیان مِسِنٛگ أسۍ چھِ یِمن گُزٲرِش کران یِمن نِش تہِ یہِ چھُ أمِس یہِ ترٛٲوِن یَلہٕ صحت سلامت أمِس چھُ موج ہسپتال وٕنکیٚن سۄ چھِ ایڈمِٹ وٕنکیٚن کۄلگامہِ ہسپتالس منٛز سُہ چھُ ہاٹ پیشنٹس ہاٹُک دوا تہِ کھٮ۪وان أسۍ چھِ یِمن گُزٲرِش کران یہِ ترٛٲوِن یَلہٕ مہربٲنی کٔرِتھ سوٗزِہُن یہِ پنُن گرٕ واپس شک چھُنہٕ کٲنسہِ پٮ۪ٹھ تِمن گٔے کتھ لگ بگ گٔمٕتۍ دہ باہ ؤری حظ گٔمٕتۍ أمِس امہِ برونٛٹھ چھم نہٕ پتہ کینٛہہ آز اوس یہِ لیہ لداخ حظ جناب ڈیوٹی اہن حظ جناب أسۍ چھِ یژھان یی ونُن یِمن ییٚمِس نِش تہِ یہِ آسہِ وٕنکیٚن مہربٲنی کٔرِتھ ترٛٲوِن یہِ صحت سلامت واتہِ پنُن گرٕ پننِس عیالس منٛز واتہِ ہا گرٕ پنُن یہِ چھُ گریجویٹ حظ جناب تہِ چھم نہٕ تُرٛواہس منٛز شاید حظ لوٚگمُت تُرٛواہ زٕ ساس تُرٛواہ